کُنہِ ساتہٕ چھِ خانٛدارٕے وَنان خانٛدارَس ژٕ چھُکھ شِکَس لَتھ خانٛدانُک. لَڑایہِ منٛز گٔے کُنہِ ساتہٕ تیٖز کَلٲمی کیٛاہ ووٚننَس؟ ژٕ چھُکھ شِکَس لَتھ خانٛدانُک. کُنہِ ساتہٕ چھِ خانٛدارٕے وَنان خانٛداری ژٕ چھَکھ شِکَس لَتھ خانٛدانٕچ. یہِ ما اوس کانٛہہ مَسلہٕ؟ تِکیٛازِ اللہ تعالیٰ بیان فرمان یا أیُہ النَّاسُ اتَّقُوا رَبَّكُمُ الَّذِی خَلَقَكُم مِن نَفْسٍ وَاحِدَةٍ. أسۍ حظ چھِ سٲری اِنسان رب العالمیٖنَن أکِس نَفسَس نِش پٲدٕ کٔرمٕتۍ. ذات پات کی کوئی حیثیت نہیں ہے. ان خلقناکم من ذکر و انثى. اسہِ کٔرِو تُہۍ پٲدٕ أکِس مردس نِش تہٕ أکِس خاتون نِش. وجعلناکم شعوبا و قبائل. اسہِ بنٲے تُہۍ مختلف شعوب مختلف قومن. کانٛہہ چھُ پنجٲبۍ، کانٛہہ چھُ پٲکِستان، کانٛہہ چھُ کٲشُر، کانٛہہ چھُ افغٲنۍ، کانٛہہ چھُ پٹھان. یہِ کیاہ چھُ؟ کانٛہہ چھُ ملک صٲب، کانٛہہ چھُ وانی صٲب، کانٛہہ چھُ ڈار صٲب، کانٛہہ چھُ بٹ صٲب. یہِ کمہِ خٲطرٕ؟ لِتَعَارَفُوا. یہِ چھِ تُہٕنٛز پہچان. اَمہِ سۭتۍ یہِ تۄہہِ پہچان، اَمہِ سۭتۍ گژھِو تۄہہِ پہچان دُنیاہَس منٛز. اَمہِ موٗجوٗب نہٕ کیٚنٛہہ کہِ تُہۍ کٔرِو أکِس اَتھ پٮ۪ٹھ فخٕر. وٕنکیٚس چھُ سانٮ۪ن رِشتَن ساروی کھۄتہٕ زیادٕ نۄقصان چھُ واتناوُن، سُہ چھُ یِہوے ییٚلہِ اَسہِ پَنٕنٮ۪ن رِشتَن منٛز ذات پاتَس اہمیت دِژ. السلام علیکُم ورحمتہ اللہ وبرکاتہ. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله أرسله بالحق بشيرًا ونذيرًا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئًا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى، أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تعالى، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال تعالى، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا عزيز يا غفار يا ذا الجلال والإكرام، يا حي يا قيوم برحمتك نستغيث، يا غياث المستغيثين أغثنا. آمين يا رب العالمين. الله تعالى سنجي بشمار تعريف ییٚمہِ رب العالمیٖنَن اَسہِ مُسلمانَن وٕنکٮ۪س یَتھ بابرکت مجلِس منٛز پنٛنِس یَتھ گَرَس منٛز جمع گژھنُک توفیٖق عطا کوٚر. اللہ تعالیٰ کَرو زارٕ پار، رب العالمیٖن بَنٲیِن سٲنۍ یہِ مجلِس بابرکت مجلِس، اور ییٚمہِ کامہِ خٲطرٕ أسۍ وٕنکٮ۪س یَتھ مسجِد شریٖفَس منٛز جمع چھِ گٔمٕتۍ، اللہ تعالیٰ بَنٲیِن سۄ کٲم بابرکت. حمد و ثنا پتہٕ ٲسِن درود السلام برسات خیر الانام محمد بن عبداللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو اَسہِ زندگی ہِنٛدِس پرٛٮ۪تھ کُنہِ مرحلَس منٛز رہبری تہٕ رہنمٲیی کٔر.
اور ییم سات اخ مسلمان چاہے یہ مرد ایسن یا خاتون ایسن ییم سات پنی زندگی مز یہ محسوس کران کہ زندگی ہند بیاک حص گزار بیس انسان سیت تت قانون اس مطابق جس قانون اللہ تعالیٰ یت کائنات اس مز جاری تساری تھو آدم علیہ السلام سن وقت پیٹ قیامت کی صبح سائے روز قانون جاری کہ یت کائنات اس مز یمیش انسان اس تی یون چو چاہے مرد اسن یا خاتون اسن یمن دون انسان چو زندگی ہند اخ حص یکوٹے گزار اور ات چیز چو اسلام ڈسپلن عطا کران کہ کت پٹ گزاری اخ مسلمان مرد اخ مسلمان خاتون یہ زندگی اور ات ہچنو اس رسول کریم صلی اللہ علیہ وسلم کہ ات چونا نکاح اکس ایگریمنٹ است اکس عہد و پیمانس تحت گزارن یم ز انسان پنن زندگی اچھے اس ونان نکاح یہ نکاح چھ انسانی تاریخ ساری کھوت عظیم ساری کھوت حساس عہد و پیمان تو ساری کھوت زیادہ خطرناک ایگریمنٹ انسانی تاریخ اس مز چھ نا امی قسم کا ایگریمنٹ اس اتھی یوان دراصل چھ اک یہ سماجی سو ایگریمنٹ یت تحت اک مسلمان مرد اک مسلمان خاتون پنن زندگی گزاران ات نکاح بروٹ ات نکاح پتہ یم تقاض یم ساری اس ہچنمت حس رسول کریم صلی اللہ علیہ وسلم غرض اس اکوئی چاہے اک انسان مرد ایسن یا خاتون ایسن اکوئی غرض شریعت کہ انسان گیسی یہ ازدواجی زندگی بناون کامیاب شریعت سے اتمز اکوئی لالش اور نبی کریم صلی اللہ علیہ وسلم یہ میں کائنات اس مز محسن انسانیت یہ انسانیت کت پٹ گزاری پن زندگی با سعادت تمو کر اس تم رہنما اصول بیان یمن رہنما اصولن تحت اس پن یہ زندگی کامیاب ہکو بنائت نکاح چھ کران سیدی نکاح بغیر چھ کان روزان مگر ضرورت چھ امی چیز کی یل اخ انسان ات رشتہ سیت منسلک گسی امی پتہ گس ام سن جی زندگی بنی بابرکت امی پتہ گس ام سن جی زندگی بن خوشگوار علمیت چھ امی چیز یم سات مسلمان اس آز ون یوان چھ کیا زن نکاح کران سنس معاشرس مز یل اس نظر تراو یل اس نوجوانس ونان چھ کیا زن نکاح کران یہ ونان اور فرسودہ کلان یہ چھ ٹینشن یہ چھ ذمہ داری یہ چھ کشر پٹ انسان پنن زنگن گنڈ لگاوا اور کی لوک چھ کی فرسود اعتراض جتلاون ہن چھن مالی طور ساون کی کاشی مسلمان اللہ تعالی جس کلام اس پر نظر ترایا رسول کریم صلی اللہ علیہ وسلم جس فرمان اس پر نظر ترایا امس باسے یہ نکاح چو بذات خود برکت سبب ام سن زندگی مز اللہ تعالیٰ بیان فرما ان یکونو فقرا پنن یمن نوجوان کورن تو نوجوان لڑکن کریو نکاح اللہ تعالیٰ بیان فرما ان یکونو فقرا اگر یم فقیر آسن اگر یم محتاج آسن یغنیہم اللہ من فضلہ اللہ تعالیٰ کر یمن پنن فضل سے بے نیاز اللہ تعالیٰ کر یمن مالدار کمسی پن فضل سے مگر مسلمان کیا مسلمان چھ ماد پرست یوتا آز شکار گومت کہ امس رب سندس کلام پہ کان ایمان فرمو رسول کریم صلی اللہ علیہ وسلم ثلاث حق علی اللہ عونہم ترے قسم کے لوگ تم یون مدد کر رب سن ذمہ داری اس ہکو کن چیز ون کہ یہ رب ذمہ داری یہ ربس پہ حق کہیں ہکو نہیں اللہ یہ چیز بیان کری پان حضرت رب العالمین یا رسول کریم نتن اللہ تعالیٰ ذمہ داری حسمس مگر کیسن آیات مز اور کیسن احادیث مز یتنس یہ لفظ آو استعمال کرن حق علی اللہ اللہ تعالیٰ اس پر چھو حق ذمہ داری کیا ترین انسانن ہن مدد کرن بیان کو رسول کریم صلی اللہ علیہ وسلم ترین انسانن ہن مدد کرن چھو اللہ تعالیٰ اس پر حق
یعنی ذمہ داری حضرت رب العالمین پانس پہ یہ کور بیان رسول کریم صلی اللہ علیہ وسلم اور یہ ترین انسان مز اخ انسان ست یمس پتر بیان کو رسول کریم صلی اللہ علیہ وسلم الناکح الذی یرید العفاف سو نکاح کرن وہ یس پنی نکاح سے آش یسان پاک دمنی قسم حاصل نکاح کیا بڑ فائدہ بیان کر رسول کریم صلی اللہ علیہ یا معشر الشباب اے نوجوانو من استطاع منکم الباءۃ یس تہم طاقت آج تاوان کنو نکہک فلیتزوج یم سات چے نکہک طاقت گسی مالی طور اور جسمانی طور امی پت چے رسول کریم صلی اللہ علیہ وسلم ات کلام استحت فن زندگی گزاری فلیتزوج تمس پز نکاس مس پہل کری فانه اغض للبصر امیش حکمت امی فائدہ کر بیان حضرت رسول کریم صلی اللہ علیہ وسلم نکہک ز فائدہ کر عظیم فائدہ بیان ات حدیث من رسول کریم صلی اللہ علیہ وسلم فانه اغض للبصر اخ امس نکاح کرن ولس امس گد بصر گسان امس نگاہ چ پست گسان واحسن للفرج اور ان پت چ امس بیاق فائدہ کران بیان رسول کریم صلی اللہ علیہ وسلم امس جس شرم گاہ سی حفاظت گسان یم سات مسلمانن یوہے نکاح بنو یوہے نکاح باشو امس چ چٹ یم سات امس مسلمانس باشو یہ نکاح چ اخ سجم در یسن ب نبی تھگ امس کت کر اللہ تعالی مدد یس انسان یت چیز یم رنگی وچان چ یم نظری وچان چ تمی چ سو چیز تے پٹ پ زندگی مس پیش یوان نت فرمو رسول کریم صلی اللہ علیہ وسلم اکس حدیث کو چیز مس کہ اللہ تعالی جو بیان فرماوا انا عند حسن ظن عبدی بی اگر میون بند می متعلق رت گمان تھائی بہ پکست تے پٹ اس کیا تو رب سمدر گمان گوڑ چھنس رب سمدر کلاب پر نظر گوڑ چھنس حدیث پر نظر اس کیا زون اس وچ دنیا کے نظام دنیا کے نظام اس میں آج کس انسان اس ونان اہنس چینس گھرس من اگر فلان لڑکی دیندار لڑکی با اخلاق لڑکی آو نکاح نکہک پیغام ہے چکیز نے امیس نکاح دیوا دبان امیس ماں سے روزگار دبان امیس ماں سے روزگار امیس ماں چھو بینک بیلنس امیس ماں چھو پراپرٹی امیس ماں چھو بورڈ پوسٹ یہ مئی فرسود چیزن تحت چھے اس پانی زندگی گزارا ہوں اوائی چھے اس پانی معاشر اس مز امی کی برن نتائج وشان کی کیا جیگور بیان رسول کریم صلی اللہ اذا خطب الیکم یل تو یہ نکہک پیغام دی سو انسان من ترغون دینہ و خلقہ یم سن دین داری تون تم سن اخلاق تو یہ پسند آش اتس کے بیان رسول کریم صلی اللہ علیہ وسلم کس چیز ز چیز آگئی دین داری پتہ کس آسن اخلاق کن سات ہے کہ انسان دیندار ہوشت مگر اخلاق آسس نہیں کی ایسی مثالیں بھی ہیں کن سات باس انسان با اخلاق مگر دین نش آسی کھولی نیم سات یم زکالٹی آسن امیس انسان اس مز اذا خطب الیکم من ترضون دینہ و خلقہ فزوجوہ یم سات تائی نشی امی قسمک نوجوان امی قسمک مرد نکھوک پیغام ہے یہ یم سن دین دے تے پسند یی یم سن اخلاق تے پسند یی ات کس چیز وای دین دری تے اخلاق بینک بیلنس ما او نوکری ما ای بڑ بزنس ما او تی کیا جی یہ ذمہ داری ہے مس کین حضرت رب العالمین جل جلالہ ان یکون فقرا اگر ان پتی فقیر تی آشی یغنیہم اللہ من فضلی اللہ تعالی کرے سپنی فضل سش مالدار اور چاہے کسی یاد آسن فرمو رسول کریم صلی اللہ علیہ وسلم یہ تمن ترین لوکن من شامل یمن مدد کرن اللہ تعالیٰ پانس پہ ذمہ داری مگر اس کیا کرا اس دنیا مز فرسود اعتراضات فرسود اسباب تلاش کران اد فرمو رسول کریم صلی اللہ علیہ وسلم اگر نہ تو یہ کرو الا تفعلوه اگر تو یہ دیندار تو یہ با اخلاق انسان واپس کرو اگر تو ایم سنز ڈیمانڈ پور کرو تکن فتنت فی الارض زمین اس منز گیسی فتن کوئی و فساد عرید وسیع تر فساد گیسی زمین اس پر کوئی آج جو ہم اپنے معاشرے کی صورت دیکھ رہے ہیں یہ آج پنیس معاشرے اس منز بچان چی یہ چھنا جیتی جاگتی تصویر
تمی کلامچ عکاسی کران یہ فرمو صادق المصدوق صلی اللہ علیہ وسلم آج برو سودہ شت ویلی کیا فرمو اگر تھی ات پہ عمل کرو دین دارس نکاح دیو با اخلاقس نکاح دیو تکن فتنت فی الارض زمین اس پہ گش فتن گئی و فساد عریض بے گش وسیع ترین فساد گش زمین اس پہ گئی اور یمچ اس آز چشم دید گواہ اللہ تعالیٰ کرین سنس معاشرس پاک صاف رب العالمین دین سارنی کوری مالن توفیق اللہ تعالیٰ کرین کوری مالن چار سزی بہرحال بوس ونن اس نکاح آج سنس معاشرس مز اخ سو سنگین ذمہ داری باسان چھو یکس نوجوانس لڑکس تو لڑکی باسان یہ اخ چیٹ اخ اور پت چھو یمن زندگی مز تھی امی قسمک پت میلان کیا یم انسان امہ نیت نکاح کور کہ اللہ تعالیٰ کر ام سی غز بسر ام سی کر اللہ تعالیٰ میری شرمگاہ حفاظت اللہ تعالیٰ کر ام سی پن فضل نس بے نیاز یم ام نیت ان شاء اللہ نکاح کور اللہ تعالیٰ تم سن حال وچان یم انسان زون یہ نکاح چٹ تم سن نکاح آس زی تم سن ازدواج زندگی آس زہی تی خوشگوار تاز یم انسان ربس پہ توکل تر نتر رب العالمین بیان فرمومت ومن آیاته ان خلق لكم من انفسكم ازواجا اللہ تعالی چھ بیان فرمان ومن آیاته معنی قدرت چ نشانیو مز چ اخ نشانی یتی اللہ تعالی سن چ کائنات مز لا تعداد نشانی رب سند قدرت چ نشانی چ لا تعداد رب چھ بیان فرمان یمن آیاتن مز یمن نشانین مز چ اخ نشانی یتی کیا ان خلق لکم من انفسکم ازواجا کہ اللہ تعالی ہن کر تہندی خاطر تہز ہم جنس خانداری پود خاندار اس خانداری اور خانداری خاندار لتسکنو الیہا ات ازدواج زندگی مز ام ساتھ میں یہ کوٹائی یہ زندگی ان سفر شروع کرن یمن کیا گش حاصل لتسکنو الیہا یم کرن پان وے اکس اکش سکون حاصل گو یمس انسانس نکاح باشو ات مز مون سکون برباد گسان ات مز مے پہ ذمہ داری عائد گسان ات پہ ات مز امس باسان یہ چیٹ اخ امس کت میل سکون اس کو کبھی سکون نہیں مل سکتا تاز یہ رب سندس کلامس انحراف کران یہ اللہ تعالی سند ات کلامس اعراض کران اور بیان فرمو رسول بیان فرمو رب العالمین ومن اعرض عن ذکری یم انسان مے نصیحت وجت پت ات نصیحت نش اعراض کور یہ نصیحت بلون فإن له معیشة ضنكا ام سند زندگی بنائی کٹن حضرت رب العالمین جل شان اللہ تعالیٰ برین سن زندگی سہل تصل اور اس انسان ام نیت نکاح کری کہ اللہ تعالیٰ کری میں پن قدرت نشانی میں پہ مکمل لتسکنوا الیہا وجعل بینکم مودۃ ورحمہ یمن دون بوسن درمیان اس مودۃ رحمت پود کرن وول چھ حضرت اللہ اور یمن دون اجنبی انسان درمیان اس محبت قائم گسان یہ چھ دراصل ات مز اللہ تعالی سن قدرت چ نشانی نت چھ اخ اجنبی انسان تہ اجنبی مرد تہ اخ اجنبی خاتون رلان یمن چھ تیت محبت گسان پود پتہ ات محبت مز سات کن سات پن قریب سے قریب رشتہ کھولے رشتہ کن سات نظر انداز کران چھنا وچھ کن سات مول موج ونان لڑکس مے چھ چانی امس خانداری سے برابردی مگر لڑکس تیت محبت پنہ خانداری سے یہ وقت مالس ماجہ ہند یہ کت تی نظر انداز کران دراصل اللہ تعالی سن یہ نشانی ومن آیاته ان خلق لكم من انفسكم ازواجا لتسكنوا الیها وجعل بینکم مودۃ ورحمۃ یہ مودۃ یہ رحمت پود کرن وول یمن دون بزن درمیان حضرت اللہ جل شانہ اور یہ طاقت چھن ایون کہ حضرت رسول کریم صلی اللہ علیہ وسلم اللہ تعالی چھ قران کریم اس مز امس نبی اس مخاطب گس فرماوان یا رسول اللہ صلی اللہ علیہ وسلم لو انفقت ما في الارض جميعا يا رسول الله صلى الله عليه وسلم اگر اس کائنات ساری دولت خرچ کرک ما الفت بين قلوبهم چشنی طاقت سیک ایک دون دلن درمیان الفت محبت قائم کر یہ توحید یہ سمجھن یہ ساری ذمہ داری یا یہ ساری کرون چھ دردست حضرت اللہ جل شان وہ اللہ تعالی جس انسان ہمیشہ منگون یت مجلس میں چونکس اکس نئیس خاندانس بنیاد پین واجن ان شاء اللہ
کیٚنٛہہ ٹایمہٕ پتہٕ گژھِ ایجاب قبوٗل. اَمہِ سۭتۍ چھُ گژھان أکِس نٔیِس خانٛدانَس پیٚیہِ بُنیاد. مگر ییٚتنَس چھِ اَسہِ منٛز نوجوان, ییٚتنَس چھِ اَسہِ منٛز تِم تہِ یِم اَتھ رِشتَس سۭتۍ مُنسلِک چھِ گٔمٕتۍ. أسۍ سٲری چھِ اَمہِ چیٖزٕکۍ محتاج کہِ أسۍ آسو رۄب العالمین سٕنٛدِس دربارَس منٛز ہمیشہٕ یِہوٚے عٲجزی تہٕ اِنکسٲری کَران, رۄبنا حب لنا من ازواجنا وذرياتنا قرۃ اعین واجعلنا للمتقین اماما. اللہ تعالیٰ سٕنٛدِس فضلَس, رۄب سٕنٛدِس رحمتَس چھُنہٕ کٕہٕنۍ اِنسان بے نیاز. أسۍ گژھو آسٕنۍ ہمیشہٕ رۄب سٕنٛدِس دربارَس منٛز گۄڈنٮ۪تھ یِہوٚے عاجزی تہٕ اِنکسٲری کَران, رۄب العالمیٖنَے سٲنۍ ازدواجی زِندگی بَناو کامیاب. رۄب العالمیٖنَس منٛگو وٕنکٮ۪س پَرٲے نہٕ رۄب العالمیٖن سون یہِ دُعا, سون یہِ وقت ساعتی اِجابت. رۄب العالمیٖن آز یَتھ خانٛدانَس أسۍ بُنیاد ترٛاوو, رۄب العالمیٖن اَمہِ خانٛدانٕچ بُنیاد بَنٲے زِ مضبوٗط. رۄب العالمیٖن یہِ خانٛدان بَناونہٕ بابرکت, رۄب العالمیٖن یہِ خانٛدان بَناونہٕ بابرکت. چوٗنٛکہِ نِکٕچ مجلِس منٛز چھُ ہمیشہٕ مُسلمانَن گوٚب گژھان حظ, الحمدُاللہ توتہِ چھُ اَکھ چیٖز کہِ یہِ چھُ وکالتَن نِکاح, نَتہٕ اگر بَرات آسہِ ہا دَپان ہے مولوی صٲبَن ہَسا لوگ اَسہِ أزی واز پَرُن. مگر یہِ چھُنہٕ یہِ مُسلمان سونٛچان, یہِ چھِ زِندگی مےٚ وۄنۍ گُزارٕنۍ چھِ, چاہے یَتھ منٛز محفِل منٛز کانٛہہ اَسہِ منٛز اَتھ زِندگی سۭتۍ وابستہٕ گوٚمُت چھُ یا اَسہِ منٛز چھِ نوجوان یِم مُستقبِلَس منٛز اَتھ زِندگی اَتھ رِشتَس سۭتۍ مُنسلِک گژھن. سٲری چھِ مجبوٗر, سٲری چھِ محتاج کہِ سارنٕے ہِنٛدۍ ازدواجی زِندگی گژھِ بَناوُن اللہ تعالیٰ خۄشگوار تہٕ بابرکت. وۄنۍ اگر اَسہِ نِکٕچ محفِل منٛز کانٛہہ کَتھ چھِ وَنان أکِس مُسلمانَس, فرماوان کیٛاہ وٕچھِ ژےٚ رسول کریٖم صلی اللہ علیہ وسلم ییٚمہِ سۭتۍ چٲنۍ ازدواجی زِندگی بَنہِ کامیاب, مُسلمانَس چھِ نِنٛدرٕ کھَسان, مُسلمانَس چھُ یِہوٚے وقت گوٚب باسان. برا اَسہِ چھِ ذِمہٕ دٲری, وَبا علی نہ اِلل بلا, اَسہِ چھِ ذِمہٕ دٲری, اَسہِ چھُ واتناوُن اللہ تعالیٰ سُنٛد کلام, اَسہِ چھُ واتناوُن نبی سُنٛد کلام کہِ اللہ تعالیٰ کیٛاہ چھُ اَسہِ فرماوان, رسول کریٖم صلی اللہ علیہ وسلم کیٛاہ چھُ اَسہِ فرماوان. یَتھ محفِلہِ نِکاحَس منٛز یِم اَسہِ اصوٗل تہٕ ضوابط بیان چھِ کَران رسول کریٖم صلی اللہ علیہ وسلم, ہرگاہ اَکھ مُسلمان تَمہِ کِس نٮ۪صفَس پٮ۪ٹھ عمل کَرِ ہا, واللہ کامیٲبی ہِنٛز گارَنٹی اوسُس دِوان حضرت رسول کریٖم صلی اللہ علیہ وسلم. مگر أسۍ چھِ آز نِکاح بَجایہِ خانٛدَر کَران. تُہۍ دٔپِو یہِ کیٛاہ گوٚو, أسۍ چھِ کَران نِکاح بَجایہِ خانٛدَر, أسۍ چھِ دُنیُک رَسٕم نِباوان, أسۍ چھِ دُنیُک رَسٕم نِباوان, أسۍ چھِنہٕ نِکاح کَران. یُس نِکاح اَسہِ ہیٚچھنو حضرت رسول کریٖم صلی اللہ علیہ وسلم, اور ییٚمہِ ساتہٕ أسۍ دُنیُک رَسٕم نِباوو دُنہِکِس رَسمَس منٛز ہٮ۪کَن اوپَر نِچے گٔژھِتھ. مگر ییٚلہِ اِنسان تَتھ ضٲبطَس تحت یی, یُس ضٲبطہٕ مُقرر کوٚر حضرت رسول کریٖم صلی اللہ علیہ وسلم, کامیٲبی ہِنٛز گارَنٹی چھِ أمِس. اور اَوَے أسۍ رسول کریٖم صلی اللہ علیہ وسلم پرٛٮ۪تھ کُنہِ خطبَس منٛز یِم آیاتہِ بجنات تِلاوت کَران, یِم مےٚ گۄڈنٮ۪تھ تِلاوت کٔرۍ یِمنٕے آیاتَن ہٕنٛز روشنی منٛز کَرٕ بہٕ مۄختصر کینٛہہ تشریٖح. أکِس اِنسان سٕنٛز زِندگی کِتھ پٲٹھۍ بَنہِ کامیاب, اللہ تعالیٰ چھُ بیان فرماوان, یا ایھا الذین آمنوا اتقوا اللہ, اے با ایمانو. اللہ تعالیٰ سوٗنٛچِو گۄڈنیُک خطاب کٔمۍ ناو, با ایمان. اور سانہِ ایمانٕچ چھِ یِہوٚے دلالت, سانہِ ایمانٕچ چھِ یِہوٚے علامت کہِ أسۍ آیہِ وٕنکیٚس رۄب سٕنٛدِس گَرَس منٛز سۄ کٲم کَرنہٕ خٲطرٕ یۄس کٲم اَسہِ ہیٚچھنو حضرت رسول کریٖم صلی اللہ علیہ وسلم. حالانٛکہِ مسجِدِ منٛز نِکاح کَرُن سُنت چھُنہٕ کینٛہہ, مسجِدِ منٛز نِکاح کَرٕنۍ سُنت چھُنہٕ کینٛہہ, مگر جٲیِز چھُ. مگر أسۍ چھِ اَمہِ تبرُکَن, أسۍ چھِ اَمہِ نیٖتہِ یِوان, ؤلِو أسۍ ترٛاوو اَمہِ خانٛدانٕچ بُنیاد کَتنَس, رۄبہٕ سٕنٛدِس گَرَس منٛز. ییٚتنَس ہِنٛدۍ مُسلمان, کٲنٛسہِ مُسلمان سُنٛد دُعا اگر اللہ تعالیٰ قبوٗل کَرِ, یِہوٚے بَنہِ ییٚمہِ نِکاحکہِ برکتُک سبب اِنشاء اللہ. أسۍ تہِ منٛگو وٕنکٮ۪س رۄب العالمیٖنَس, رۄب العالمیٖنَے یہِ نِکاح بَناوُن بابرکت, رۄب العالمیٖنَے یہِ مجلِس بَناو بابرکت, رۄب العالمیٖن یِمَن دۄشوٕنی ہِنٛز ازدواجی زِندگی بَناو کامیاب, رۄب العالمیٖن سٲنۍ ازدواجی زِندگی تہِ بَناو کامیاب. یا ایھا الذین آمنوا اتقوا اللہ حق تقاته, اللہ تعالیٰ ہَس کھوٗژِو یوٗتاہ رۄبَس کھوژنُک حق چھُ. مگر اللہ تعالیٰ ہَن چھُنہٕ اَتٮ۪س بیان کوٚرمُت رۄبَس کوٗتاہ چھُ یہِ کھوژنُک حق. مگر اللہ تعالیٰ چھُ اَتنَس اَکھ اِشارٕ کَران, وَلا تَبُوتُنَّ اِلّا وَأَنتُم مُسْلِمُونَ, ییٚمہِ ساتہٕ تُہۍ ییٚمہِ دُنیا منٛز نیٖرِو تُہۍ گٔژھِو آسٕنۍ بحثتِ مُسلمان. اللہ تعالیٰ چھُ فرماوان ییٚمہِ ساتہٕ تُہۍ ییٚمہِ دُنیا منٛز نیٖرِو, نیران گٔژھِو آسٕنۍ تُہۍ بحثتِ مُسلمان.
اور اگر مسلمان صرف ات آیتس پر عمل کری واللہ ثم واللہ زہی تی کرنی یہ گناہ زہی تی کرنی یہ رب سن نافرمانی تی کیا جی یل تی اخ مسلمان خیال کری اراد کری کہ بکر رب سن نافرمانی کنی گلتی ہن اراد کری اگر یہ امی پتے خیال کری کہ اگر امی پتے میں اللہ تعالیٰ نے موت اس نصیب تھومت یہ کری اور اوش اللہ تعالیٰ بیان فرمان ولا تموتن الا وانتم مسلمون اکس مسلمان چو کامیاب زندگی ہن گرنک اصول ہشناون قرآن کریم یہ گش آسن رب سن متقیت پرہیزگار بن اس کے تھاو امید کہ اللہ تعالیٰ کری تمس انسانس نکاح من برکت اس نے رب سن متقیت پرہیزگار بندی آس ونکس سنس سماجس من بڑ بار خرابی ہن سبب چو اخ مرد چن یہ احساس کران کہ یہ می خاتون پنس گرس مز وہ وری پنچ وری تر وری گزر ون آئی میس گرس مز یہ ضروری کہ امس کیا گھس یہ کیا گھس سیٹ گڈنکن دہن یہ کس سمجھ یہ مردس سمجھ مردس مجھے پن گھر نیر یہ کس نیر یہ نیرن امس لڑکی یم لڑکی پنس مالس ماج نش یہ زندگی ہند وری گزر مت ون بیس ماحول مز سیٹ گھنٹ یہ اخ ڈفکلٹ چیز یہ اخ مشکل چیز ات مز کم سن ضرورت امس ات مز ضرورت پنس خاندار سمس خاتون آسان زندگی ہند ایام مز کی مخصوص ایام یت مز امس مزاج خراب تہ گھس امس آسان کن سات حمل آسان ات حملس دوران تمس مزاج خراب گھن یہ کس سمجھ امس یہ سمجھ امس سہ انسان اس انسان آس یہ سمجھ امس سہ خاندار اس گڈنت انسان آس یمس انسانس مز تقوا آس یمس انسانس مز رب سن کھوچن آس تکیاز یمس انسانس یہ یاد آس بیان کورس رسول کریم صلی اللہ علیہ وسلم میانہ امتیو اس خاتون یہ آمز حج پود کر امس مز حجر دپان شاید نقص نہ بلکہ یہ مز کوالٹی تہو ہمیشہ بوزمت کہ خاتون حج امس مز نقص نہ یہ نقص کی بلکہ یہ مز کوالٹی کوالٹی کیا کہ انسان حجر سانی امی حجر آسن باوجود تک انسان امس نش سکون حاصل کر یہ امس مز کوالٹی مگر اہ ہمیشہ الٹ نمت فرمو رسول کریم صلی اللہ علیہ وسلم امس خاتون مز کت آسن اگر اخ مرد امس ومبری خدمت کری یہ تیچا ایموشنل آسن پنس خاندار نش اگر امس کن سات خاندار سن کی مشکل گھس یہ دپان مے وچ زہ چانے ذریعہ آرام بظاہر اس باسان یہ امس مز نقص یہ نقص کی بلکہ امس خاندار پہ یہ توقع یہ یہ ایموشنلی گسان کہ خاندار سن سوری خدمت امس گسان مشت یہ دپان امس مے چانے چانے ذریعہ زہی تہ آرام وچمت ون یمس انسانس یہ حدیث آس ذہنس مز یل امس کن سات خانداری کن سات زندگی مز امی قسم کلام ون یہ کیا کری یہ دپہ پز پہ فرمت آز برو ژودہ شیت ولی رسول کریم صلی اللہ امس خانداری مز یہ چیز آ یہ روز رلیکس امس گھس مسکراہٹ پود نت یمس انسانس نی حدیث زا کن آس یم نا یہ بوزمت آس یہ دپہ ہے آز کری مے دہ وری وہ وری امس خدمت کران آز مے وہ وری ونان خانداری مے وچ ز ذات خیر یہ کیا ونان جذبات من دشوئی پیشس مز مرد ہی خامہ خا پنہ غیرت اظہار کرت نتیج کیا نیری نتیجہ نیری ان دشوئی یہندس رشتس مز گھس یہندس رشتس مز گھس اثر پوز یہند رشتہ ہیکہ متاثر گھت مگر یمس انسانس یہ فرمان رسول صلی اللہ علیہ وسلم یاد آس یہ گھس خوش یہ دپ پز پہ رسول کریم صلی اللہ علیہ وسلم یہ نشان دہی کرمس امس مز دراصل اس چیزن ہند خیال کی اوے اس کن سات تم چیزن تم چیز بنیاد بناوان ہے میون خاندار یہ پہ ہے میون خاندار یہ پہ اے یہ امس مز کوالٹی یہ بیان کرم رسول کریم صلی اللہ علیہ وسلم امس خاندار یہ پہ فائدہ تلن یہ امس کوالٹی یہ امس صفت مگر امس انسان سے پی آئی جذبات من لائن نتیج کیا نیر نتیج نیر شیطان یت چیزس ساری کھت زیادہ پتہ آن سن دون بس من رشتس مشہور حدیث کہ شیطان ابلیس شامس
پرت دو پنن دربار سجاوان اتی شیوان اخ چل میاس کور فلن نفرز گوس بس سوار سترول می تو تائیں کی تو تائیں ترون می تائیں چور کرنو بیاکھ چل چیوان امش ونا شیطان چلا بیس بیاکھ چیوان بگوس فلن انسانس کلس سوار یت تو تائیں ترون کلم شراب چانو مختلف چیوان مختلف چیل چیوان مختلف گنا بیان کر شیطان چھونا ساری بیس اخ چیوان اخ ابلیس اخ شیطان دپان چھ بہس گوس دون بوسن درمیان تت پٹ سوار تو تائیں ترائیب نی تو تائیں تمن دون درمیان جدائی کر یہ ابلیس وتھان یہ نال مت رٹان کمس امس چیلس رٹان نال مت دپان چھس کم کر کس چو شراب کس کر بدگری کس کر چور امیک اس اثر محدود مگر اس کم سے کر یہ گئی گریٹ کم کیا یہ دون بچن ہن جدائی آن کی بلکہ دون خاندار دون بستین ہن وقت دون ملکن ہن جدائی آوے اللہ تعالیٰ ات رشتس فرمان و اخذنا منکم میثاقا غلیظا مے ور انسانی تاریخ ساری کھت حساس ساری کھت عظیم اگریمنٹ یہ نکاح دنیا اگریمنٹ اگر پھٹن زیادہ سے زیادہ ہکن ز انسان متاثر گیم مگر یم سات یہ نکاح پھٹان ام سے چن صرف ز انسان متاثر گسان کے بلکہ ز خاندان ز بستی ز خاندان کے کن سات چھ وار یہن خاندان اسن اخ رشتہ جمع گومت کن سات چھ ز بستی ز شہر ات خاندان ستر الانس و اخذنا منکم میثاقا غلیظا ات رشتس ات عہد پیمانہ ش لاج کر ات چھ تھاون خیال تھاون اور امیک چھ اس اللہ تعالی بیان فرماون و اوفو بعہد اللہ من کہ چھ اک مرد یوان یہ کتھ پٹھ چھ امس خاتون بناون پان سہلا اکوئی لفظ چھ زبان کرن یوان یہ امس ون مش یوان چھ چی فلانی لڑکی س نکاح قبول یہ کس ونا یہ کیا ونا قبول ہس امی لفظ سوت اس لفظ امس ہچنو قران اس لفظ امس ہچنو حضرت رسول کریم صلی اللہ علیہ وسلم امی لفظ سوت چھ امس خاتون گسان حلال اور یم چھ ایک سک بنان لباس ہن لباس لکم انتم لباس لہن لباس کیج کر اللہ تعالی بیان اللہ تعالی ان کر ات رشتس ات نکاح بیان ہن لباس لکم وانتم لباس لہن یم سات یم مرد امس خاتون سے رشتہ چ کران یہ خاتون امس امس خاندا امس امس مرد سے خانداری بنا اللہ تعالی بیان فرم یہ بنو امس لباس یہ بنے امس لباس لباس کیا ہے کیا لباس چھ اکس انسان سن بنیادی ضرورت یل اک بچ چھ ماجہ جوان یل اک بچ ماجہ جوان گڈنیک انتظام مول موج کھن پت کیا کرا لباس دپن امس لگو ون لباس اکس انسان چھ یہ دنیا من بنیادی ضرورت لباس یت پٹ چھ اکس انسان سن بنیادی ضرورت نکاح رات تائیں اس مسلمان سردی موجب اک لباس لاگا آج چھ لگا زوئی لباس اور پگہ آسی گرمی ہن شدت امہ کھت تہ تین لباس لاگو اس یہ کیا انسان چھ وقت تہ موسم وچھت لباس چینج کران یت پٹھ امس انسانس چاہے مرد ازن یا خاتون ازن ام سن زندگی مز چھ یم مرحل یوان فقیری آس امیری آس خوشی آس غم آس یت پٹھ امس خاتون آسن امس آسن پنن ایام مخصوص امس آس کن سات حمل امس آس کن سات گرک پھیران ام سن زندگی مز کس بنی لباس ہن لباس لکم انتم لباس لہم امس مرد بن امس لباس یت پٹھ یہ لباس لاگان چھ زندگی مز مختلف ادوار وچھت موسم کتس امس زندگی مز پیوان ضرورت اکس اکس سہارچ یہ مرد بنی سہار امس خاتون یہ خاتون بنی سہار امس مردس اور ام پٹھ بیاک اک فلسفہ بیاک اک حکمت بیاک اک فائدہ ات لباس اس ابن ہت کن جات رس مجلس من گسان اس میں گسان عام لباس لگی اس گسان کس لباس لگی بہترین لباس گو لباس چھ اکس انسان زینت ہن لباس لکم وانتم لباس لہن اکس انسان جس پر یہ لباس دنیا چن محفل مز حسن چھ عطا کران خوبصورتی عطا کران یہ پٹ چھ اکس انسان چاہے مرد ہسن یا خاتون ہسن امس چھ یہ نکاح خوبصورتی عطا کران پنس معاشرس مز وچھو یس انسان وس آس وین ڈلومت امس آس نکاح کرنے کس عزت آس امس معاشرس مز
أمس كوس إزت آسن أمس ديوان باس فن غارين كاس دبان يشون نكاح بغير أمس شون ماشرس مز إزت آسن درسل شو الله تعالى سن يبيان فرمان هن لباس لكم أنتم لباس لهم يتبعد لباس أكيس إنسانس زندقي بس زينة شو أتا كارن جدا يفوت شو أمس إنسانس ينكاح دي أك زينة أتا كارن الله تعالى بنين ينكاح ثاني كتر زينة برال بوس ونان كي الله تعالى نشأس يم أصول هش نميت يمن أصول المش بياق أصول يا أيها الناس أي لوكو قد نكتاب أوكمن با إيمان دويم كتاب أوكمن يا أيها الناس أتنس أو كتاب أشي بحثتي إنسان يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة أي لوكو تمس ربس خوشو يم ربن طي أكس نفسس نيش أكس إنسانس نيش كريو فوضي دراصل یہ سوری انسانیت یہ سوری کائنات چھ اللہ تعالیٰ یم ساتھی آدم علیہ السلام پود کر اور امسی وخلق منها زوجہا امسی آدم اس نشکر اللہ تعالیٰ امسی خانداری پود وبث منہما رجال کثیرا ونساء دنیا سمز یت جائیتی یس مرد لبیہن یس خاتون لبیہن یم سوری مرد یم سوری خواتین چھ اللہ تعالیٰ قد کرمیت پود یمن دون انسان نش سیت جائی اصف روزن سیت دنیا کی سکونس مز آسق روزان یمی رنگ گس آسق یمی نسل گس آسق سو مرد آسق خاتون آسق چون اگر چکدنس آدم علیہ السلام دسن خانداری ات آیتس نو چانتی مانی خطر پیغام سو پیغام یس آز مسلمان نظر انداز چکرمت اور نتیچ نیران رشتس چو نقصان واتان کنی سات چھ خانداری ونان خاندارس سو چک شکست خاندانو لڑائی مز گئی کنی سات دیز کلمی کیا ونس تو چک شکست خاندانو کنی سات چھ خانداری ونان خانداری سو چک شکست خاندانش یما اس کا مسئلہ تی کیا جی اللہ تعالی بیان فرمان یا ایوہ الناس اتقو ربکم اللذی خلقکم من نفس واحدا ایسا چھ سر انسان رب العالمین اکس نفسس نش پود کریمی تی اس ذات پات کی کوئی حیثیت نہیں ہے انا خلقناکم من ذکر و انثى اشکرو دے پود ایکس مردس نشتا ایکس خاتون نش وجعلناکم شعوبا وقبائل اش بنیت مختلف شعوب مختلف قوم کانچ پنجے کانچ پاکستان کانچ کوشر کانچ افغان کانچ پٹھان یہ چھو کانچ ملک صاحب کانچ وانی صاحب کانچ ڈار صاحب کانچ بٹ صاحب کم خطر لتعارفو یہ تہن پہچان ایم سی تی پہچان ایم سی کس تی پہچان دنیا مز امی موجود نکی کہ تی کریو اکس پہ فخر ونکس سان رشتن ساری کھت زیادہ نقصان واتا سہ اس پن رشتن من ذات پات اہمیت دس ات چیزس اشی اسلام اہمیت دزمس انا خلقناکم من ذکر و انثى وجعلناکم شعوبا وقبائل لتعارفوا ان اکرمکم عند الله اتقاکم اور یت محفل مس یم سات اشی یہ ایت پران یا ایها الناس اتقوا ربکم الذی خلقکم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام امی پچھو رب العالمین یہ مقدم بیان کرت بیان فرمان کہ تو ہچ سری انسان اس اکس انسان اس پد کرمت مگر ون شو فرماوان رب العالمین واتقوا الله الذي تساءلون به والارحام اک کوچو تمس ربس یم سندس ناوس پر تو منگان چو بی کریو ات رشتس کوچو منکس بنو اک نو رشت یورت ش اک خاندان یورت ش اک خاندان یہ صرف دون گھر ہند رشتہ کی بلکہ یت خاندان اور رشتہ یت خاندان یور رشتہ یہ بنو واریہن خاندان ہند اک رشتہ اک نو رشتہ اک دنیا قانون تنان کہ ات رشتس کریو احترام اور اللہ تعالیٰ تش بیان فرماؤ واتقوا اللہ الذی تساءلون به والارحام ان اللہ کان علیکم رقیبا اللہ تعالیٰ دین اسار مسلمان ات رشتس احترام کرو توفیق تریم اصول اس قرآن کریم ہچنوان یا ایہا الذین آمنوا اتقوا اللہ وقولوا قولا سديدا بي او اس كتاب بسيتي مسلمان بسيتي مؤمن مگر ترشوني كتاب مز جس اس الله تعالى اك كامن كچ فرماوان اتقوا الله اتقوا ربكم اتقوا الله ترشوني ايت مز جس اس الله تعالى بيان فرمان ربس كوز گو تقوا بغير حقك نس زي تصور كري كي چاني از دوج زندگي يا چاني عام زندگي كيا بني كامياب اور يت ايت مز الله تعالى بيان فرماون اتقوا الله وقولوا قولا سديدا گل کت کران کت گس کر سز مطلب چون زبان تو چون دل گس آسن اکوئی
چون ظاہر تو چون باطن گھس آن اکوئی چین کت چون کردار گھس آن اکوئی عموماً نکچ محفل مز بیان کران یہ شاید لڑکہ سن بولتے چھو والد صاحب یہ ٹرینڈ آس یہ لڑکہ وول ون گبر مول ون کور ملس بنا چین کور ازک پہ کور یہ اس زبان زد لفظ مگر بس بٹ صبس کر گزارش قولو قولا سدیدا امہ برو ہونت یا ونکس مسجد مز ون اگر ونان چھ یہ بسما ازک پہ مین کور یہ تھی خیال قولو قولا سدیدا ام لڑکی یتہ وری پنس مشتاق صبس گرس من گزار الس یم محلو کا انسان دیا ثابت کر زہ مشتاق صبن پنہ لڑکی ہن کا عیب ہمسایس ہو ونان کاز جگر حصہ یت جگرس من یت انسانس یس ات وجودس من کم کم راز چھپان مگر ونکس مشتاق صب پنہ جگر حصہ کار حوالہ کمس ٹھیک نا نذیر صبس ثونس یہ سا بنا بہ کور قولو قولا یم سات پگہ چینس گرس من یہ بچی واچ انسان مہ کامل اکی ذات اللہ تعالیٰ ہن قابل بنم سہ گو حضرت رسول کریم باقی ساری اس ناقص اس من صفات تی اس من ناصفات یم سات پگہ امس لڑکی کان غلطی وچھت چینس گرس من کر ام کان غلطی اس قولو قولا چھ ون یہ سا بنا بہ کور اور یہ ون تقاض کر ث گھسک نی کت ون ہمسائس کی ث گھسک نی کت ون ام سن کمس رشتہ دارس کی ث گھسک نی کت تر پنچایت پہ کی قولو قولا سدیدا بیم سات ات بیاکھ فائدہ یل اخ مسلمان یسان آسنا وچس اس کور مول تی اس گبر مول پریت کان کور مول یسان کی مین کور گس آس ورویس مز شہزادی ہند پہ کان یسان یہ گس آ نوکرانی مگر امہ خطر فارمولا یم سات یسان چین کور گھس آسن ورویس مز شہزادی اس کے لیے ایک فارمولا ہے سہ گو یہ یس کور چینس گرس مز یی پان گڈنیت سب شہزادی یل تمس شہزادی ہن قدر کرک آٹومیٹکلی گھس چان کور ورویس مز شہزادی ہند قدر نت اگر ٹھیک پنس گرس مز آمز کور نوکرانی بہ پہ دپک ث مین کور بہ دمس کرور پت جائیداد ست یہ کیا بنی پنس گرس مز شہزادی ایسا کبھی ہو نہیں سکتا ہے کما تدین و تدان کشتس من ون یس وو تھی لون اردوس من ون جیسی کرنی ویسی بن عربیس من ون کما تدین و تدان یس ٹھیک یہ تور واپس گو امی خطر ضرورت کہ یس لڑکی سنس گرس مز نوش بنت یا کت انداز مز یہ بنت یم سات بہ یس مین کور گھس آس پنس گرس مز شہزادی تیل کر امس لڑکی ز شہزادی ہند نظر پانے گھس چانہ لڑکی تی پنس ورس مز شہزادی ہند قدر اور اس تھو انشاء اللہ امید کہ یت مسجد شریفس مز کرو ان شاء اللہ وعدے صرف نذیر صاحب سے ذمہ داری کی بلکہ سارے ذمہ داری سارے ذمہ داری کی یس تور سنس گرس من سنس لڑکس سنس بس اسو تمس کران کور ہز نظر قولو قولا سدیدا ہرگاہ ات صفتس پہ ات کوالٹی پہ عمل کرت اللہ تعالیٰ صرف ونان اگر ٹھیک مز یہ کوالٹی آ دمے بہ دنیا کامیابی تہ آخرت کامیابی اللہ تعالیٰ بین فرماون یصلح لکم اعمالکم اگر چون کردار تو چین کت کنی آس چین زبان تو چون دل کنی آس چین کت تو چون کردار کنی آس یصلح لکم اعمالکم اخ کری اللہ تعالیٰ چانن عملن کیا کرس اصلاح رب انس شوب اکی کم چھ نکی یوت چھ بلکہ انسان چھ دنیا میں تجارت کرن انسان چھ دنیا میں مکان بناون انسان یس تہ کان کم کری یم سات امس من یہ کوالٹی آسی قولو قولا سدیدا اللہ تعالی چھ بس وعدہ کران یصلح لکم اعمالکم اللہ تعالی کری چانن عملن شوب عطا یمس رب العالمین شوب کر عملن عطا اس کو کوئی دنیا کی کوئی طاقت بگاڑ سکتی ہے کبھی نہیں
یہ یوت کر دنیا من اللہ تعالیٰ چان عمل شوب عطا و یک فر لکم ذنوبکم بیہ کر اللہ تعالیٰ عطا دنیا انعام تو آخرت انعام اگر کن قسم غلطی گیسی تیل کری اللہ تعالیٰ معاف گو دنیا کامیابی تو آخرت کامیابی مگر کمس خاطر تمس انسانس خاطر اس اکہ کن بوز بیکن ترائے دپ مولوی صبن کور پن گنٹہ حلال یتنس نہ بلکہ ومن یطع اللہ ورسولہ اس انسان رب سس رسول سن اطاعت کر رب سن کلام بوز دب ازٹ پہ کر ات پہ امن نہ اکہ کن بوز بیکن تروت تیرے یہ انعام نہیں ہے بلکہ انعام کمس خاطر ومن یطع اللہ ورسولہ اس اللہ تعالیٰ سن تسندس رسول سن اطاعت کر فقد فاز فوزا عظیما تمسی میل یہ بڑا انعام اللہ تعالیٰ منگو رب العالمین ونکس بناو سون وقت ساعت اجابت رب العالمین اس مسلمان کر امی انعام مستحق رب العالمین اس انعام سے ات آیت اس من بیان کرت رب العالمین اس تی کرو انشاءاللہ عمل اس تی آسو ہمیش قول صدی کران رب العالمین اس کر دنیا کامیابی تھی عطا آخرت کامیابی تھی عطا رب العالمین منگان آج یمی مقصد خطر چنس گرس من جمع گئی رب العالمین آز بناو سون یہ وقت ساعت اجابت رب العالمین آز ترو اکس نئس خاندانس بنیاد رب العالمین امی خاندان بنیاد بناو مضبوط رب العالمین یہ رشتہ بناون بابرکت رب العالمین یہ رشتہ بناون بابرکت رب العالمین یہ دشوین ہز ازدواج زندگی بناو کامیاب رب العالمین یہ ہاؤ دنیا مز پریت کن مرحلس مز خوشی تھو نصیب رب العالمین زندگی ہز پریت کن امتحانس مز کرو کم کامیاب رب العالمین ہز ازدواج زندگی بناو کامیاب رب العالمین سن ازدواج زندگی بناو کامیاب رب العالمین یم ات رشتہ ست منسلک گسن ول رب العالمین تہز ازدواج زندگی بناو کامیاب و آخر دعوانا ان الحمد لله رب العالمين انا شبك كابياك مشتاق صاحب كيتش غوا كيتش تايس بها غوا كيتش فاروق صاحب بسم الله الرحمن الرحيم الحمد لله رب العالمين الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد از أرده شوال 1433 هجري مطابق أكومي زساس زتو بروز سنچر وار گئی اخ محفل نکاح منعقد جامع اہل حدیث مجھے گنڈس من عصر نماز پت یت محفل نکاح من آمت محترم عامر نذیر ولد نذیر احمد بٹ ساکن خان کالونی چھانہ پورہ سری نگر نکاح کرنے خطر محترمہ بسمہ مشتاق دختر مشتاق احمد بٹ ساکن مجھے گنڈ اور یمو کور یت محفل مز مہر مقرر تقریباً 5 لاکھ روپیے ہند زیورات اور چونکہ یہ نکاح چھ وکالتن عامر صاحب بنفس نفیس آمت یور کیمو وکیل بنومت پنہ طرف فاروق احمد وانی ولدی غلام محمد وانی ساکن بیمنا سری نگر اور امس لڑکی ہند شرعی ولی محترم مشتاق احمد بٹ صاحب سے بنفس نفیس موجود محترم مشتاق احمد بٹ تھی پنہ بچی بسما مشتاق سن نکاح محترم عامر نذیر ولدی نذیر احمد بٹ ساکن خان کالونی چھانہ پورہ سری نگر سمہ مہر کی عوض کران کران چوس الحمد للہ محترم مشتاق احمد بٹ ولدی ولی محمد بٹ ساکن مجھ گنڈ سری نگر تھی پنہ لڑکی بسما مشتاق سن نکاح محترم عامر نذیر ولدی نذیر احمد بٹ ساکن خان کالونی چھانہ پورہ سری نگر سانچ روپیے مہر کی عوض کران الحمد للہ محترم مشتاق احمد بٹ ولدی ولی محمد بٹ ساکن مجگن سری نگر تھی پنہ لڑکی
بسما مشتاق سن نکاح، محترم عامر نذیر، ولدی نذیر احمد بٹ، ساکن خان کالونی چھانہ پورہ سری نگر سیت، اس مہر یمو مقرر کر ام کی عوض کران الحمدللہ، محترم غلام نبی ڈار، ولدی عبدالرحیم ڈار، ساکن ٹنگ پورہ بٹ مالو، تشو گواہ روزان الحمدللہ، محترم فردوس احمد بٹ، ولدی ولی محمد بٹ، ساکن مجگن سری نگر، تشو گواہ روزان الحمدللہ، محترم فاروق صاحب ات پہ تھی بوجھ کہ مشتاق احمد بٹ، ولدی ولی محمد بٹ، ساکن مجگن سری نگر، پنہ لڑکی ہن نکاح تہندس موکل عامر نذیر، ولدی نذیر احمد بٹ، ساکن خان کالونی چھانہ پورہ ست کر تیو یہ نکاح پنس موکل عامر نذیر، ولدی نذیر احمد بٹ سند نکاح بسما مشتاق ست قبول کران الحمدللہ، محترم فاروق احمد وانی، ولدی غلام محمد وانی، ساکن بیمنا سری نگر، تیو عامر نذیر، ولدی نذیر احمد بٹ، ساکن خان کالونی چھانو پورہ سری نگر سن نکاح، محترمہ بسما مشتاق دختر مشتاق احمد بٹ، ساکن مجگنڈ سے قبول کران الحمدللہ، محترم فاروق احمد وانی، ولدی غلام محمد وانی، ساکن بیمنا سری نگر، تیو پنس موکل عامر نذیر، ولدی نذیر احمد بٹ، ساکن خان کالونی چھانہ پورہ سری نگر سن نکاح، محترمہ بسما مشتاق دختر مشتاق احمد بٹ، ساکن مجگنڈ سے قبول کران الحمدللہ، محترم مشتاق احمد دیار گرو، ولدی غلام محمد دیار گرو، ساکن نندرشی کالونی بیمنا، تشو گواہ روزان الحمدللہ، محترم محمد یاسین بٹ، ولدی غلام احمد بٹ، ساکن کرال پورہ، تشو گواہ روزان الحمدللہ، رب العالمین منگو یت پہ اللہ تعالیٰ اس پنہ فضل ست یہ انجام دنو توفیق عطا کر، اللہ تعالیٰ منگو رب العالمین بنائن یہ نکاح بابرکت، رب العالمین یہ نکاح بناؤ بابرکت، رب العالمین یہ نکاح بناؤ بابرکت، رب العالمین یمن ہا تھاؤ ہمیشہ پنی برکت شامل حال، رب العالمین یم تھاؤ ہمیشہ پنس سایس تل، رب العالمین ہمیشہ تھاؤ یم پنس رحمت کس سایس تل، رب العالمین یم کرک دنیا کس پریت کن امتحانس مز کامیاب، رب العالمین یہ ازدواجی زندگی بناؤ کامیاب، رب العالمین یہ ازدواجی زندگی بناؤ کامیاب، وآخر دعوانا ان الحمد للہ رب العالمین.